اکس اکھ سۭتۍ لین دین، یہِ پَزِ اَسہِ دُرُست کَرُن، اَتھ پَزِ سۄے سِمَت دِنۍ یۄس اَمہِ خٲطرٕ بیان کٔر رسوٗلِ کریٖمَن صلی اللہ علیہ وسلم. معاملاتَن ہِنٛدٮ۪ن مسٲیلَن اَندَر چھِ آز أسۍ سٮ۪ٹھاہ کمزور. مشہوٗر واقعہ چھُ أکِس یہوٗدِیَس نِش اوس قرضہٕ ژوٚٹمُت رسوٗلِ کریٖمَن صلی اللہ تعالیٰ علیہ وسلم. مِشکاتَس اَندَر رِوایت، أمِس اوسُکھ کانٛہہ دۄہ مُقرر کوٚرمُت مگر یہِ آو برونٛٹھٕے وَتہِ پٮ۪ٹھ رُکووُن پیغمبرِ برحق صلی اللہ علیہ وسلم، مےٚ دِ آز قرض. یِمو فرمووُس لقد بقی من صلاس، وُنہِ ہسا چھی زٕ ترٛےٚ دۄہ بقایا تَتھ وادَس یُس ژےٚ اَسہِ قرضہٕ واپَس کَرنُک ووٚنمُت چھُے. أمۍ دوٚپ نہ حظ بہٕ زاننہٕ کینٛہہ، مےٚ دِ ییٚتی. رٲوی کَران بیان أکِس رٮ۪وایتَس اَندَر پیشِن نٮ۪ماز پیٚیہِ أتی پَرٕنۍ رسوٗلِ کریٖمَس صلی اللہ علیہ وسلم. دِگر ووت، دِگر نٮ۪ماز آیہِ أتی اَدا کَرنہٕ، أمۍ ترٛٲے نہٕ یِم، مےٚ وال حظ قرضہٕ ییٚتی نَکھ. یا شام نٮ۪ماز آیہِ أتی اَدا کَرنہٕ. حضرت عمر رضی اللہ تعالیٰ عنہ وٕچھن، أمِس باسیٚو یہِ سخ زیادتی، أمۍ ہیوٚت اَتھٕ تُلُن، فرمٲیِس آے عمر اِنصاف کَر، بہٕ دارٕ أمِس قرضہٕ، البتہٕ قرض ہٮ۪نَس اَندَر چھِ یہِ زیادتی کَران، أمِس تہِ کَر نصیٖحت، ژٕ کَر سا نرمی، مےٚ تہِ کَر نصیٖحت، قرضہٕ وال حظ نَکھٕ یا رسول اللہ صلی اللہ علیہ وسلم. حضرت عمر رُکیو اَتھٕ تُلنَس، فرمٲیِس گژھ پھلٲنِس صحابی سُنٛد ناو ووٚنِس، تٔمِس ہے ییٖژٕ بورِ کھٔزٕر، ییٚمِس والو قرضہٕ أزۍ نَکھٕ، یہِ درٛاو آلو کوٚر یَس واپَس یی آو، فرمٲیِس زٕ ترٛےٚ بورِ أنۍزِ علاوٕے. دوٚپُن یِم قِصہٕ حظ، دوٚپُن ژےٚ کوٚرُتھ نا زیٚیہِ سۭتۍ أمِس سۭتۍ تیز کلٲمی، تَمیُک دِمہوس بدلہٕ زٕ ترٛےٚ بورِ دِمہوس علاوٕے. أمِس ؤنِتھ لَگُن زُو جان میون، أمِس کورے بان سورے پان میون،